السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، امید کرو تُہۍ ٲسِو سٲلِم صحت سلامت۔ آز کرو أسۍ کلاس 7th Kashmiri, ییٚمیُک یُس سبق نمبر چھُ، سبق نمبر 9، یتھ ناو چھُ شاہِ ہمدان۔ تہٕ ییٚمہِ کرو أسۍ یتھ ویڈیوس منٛز ییٚمہِ سبقٕکۍ سوال جواب۔ تہٕ ویڈیو شروع کرنہٕ برونٛٹھ چھُس بہٕ تۄہہِ گُزٲرِش کران، اگر تُہۍ وُنِس تام سٲنۍ چینل سبسکرایب چھِو نہٕ کٔرمٕژ، تیٚلہِ کٔرِو سبسکرایب، بیٚیہِ کٔرِو ویڈیو پننٮ۪ن دوستن منٛز شیئر۔ تہٕ ییٚمہِ سبقُک یُس گۄڈٕنیُک سوال چھُ، یہِ چھُ یہِ کہِ زِ خانقاہ معلیٰ کتھ جایہِ چھُ واقع؟ یعنی خانقاہ معلیٰ کتھ جایہِ چھُ؟ تہٕ ییٚمیُک جواب چھُ اَسہِ لیوٚکھمُت، تُہۍ وٕچھِو ییٚتنَسَن۔ تہٕ گۄڈٕنِکۍ سوالُک جواب چھُ، سرینگرس منٛز چھُ خانقاہ معلیٰ حضرت شاہ ہمدان رحمۃ اللہ علیہ سُنٛد یادگار۔ یہِ چھُ فتح کدل تہٕ زٲنہٕ کدلس درمیان ویتھِ بٔٹھِس پٮ۪ٹھ واقع۔ یِتھَے کٔنۍ چھُ سوال نمبر 2۔ سوال نمبر 2 چھُ، شاہ ہمدان رحمۃ اللہ علیہ صٲب کٔژ لٹہِ آیہِ کٔشیٖرِ؟ تہٕ ییٚمیُک جواب چھُ، شاہ ہمدان رحمۃ اللہ علیہ صٲب آیہِ ترٛیٚیہِ لٹہِ کٔشیٖرِ۔ یعنی ترٛیٚیہِ پھِرِ چھُ آمُت شاہ ہمدان رحمۃ اللہ علیہ کٔشیٖرِ منٛز۔ تہٕ ییٚتنَس چھُ تۄہہِ اکھ ہوم ورک اکھ، تُہۍ لیکھِو کمنٹ باکسَس منٛز، دِیِو تُہۍ یَتھ سوالَس جواب۔ گۄڈٕنِکۍ پھِرِ تیٚلہِ یِم کٔشیٖرِ منٛز آے، تَمہِ ساتہٕ کیٛاہ تٲریٖخ اوس؟ یِتھَے کٔنۍ دوٚیمہِ پھِرِ تہٕ یِتھَے کٔنۍ ترٛیٚیمہِ پھِرِ۔ یعنی یِم ڈیٹس ترٛےٚ چھِو تۄہہِ کمنٹ باکسَس منٛز لیکھٕنۍ، ییٚمہِ ساتہٕ شاہ ہمدان رحمۃ اللہ علیہ کٔشیٖرِ آے۔ یِتھَے کٔنۍ چھُ سوال نمبر 3۔ سوال نمبر 3 چھُ یِتھ کٔنۍ کہِ زِ شاہ ہمدان صٲب رحمۃ اللہ علیہ کر تہٕ کتہِ زاے؟ تہٕ ییٚمیُک جواب یُس چھُ، ییٚمیُک جواب چھُ اَسہِ یِتھ کٔنۍ لیوٚکھمُت، شاہ ہمدان صٲب رحمۃ اللہ علیہ زاے 1314 عیسوی منٛز ایران کِس شہر ہمدانس منٛز۔ یہِ چھِ اکھ ہمدان سٹی کتہِ؟ ایرانس منٛز۔ تہٕ کر زاے؟ 1314 عیسوی منٛز۔ یِتھَے کٔنۍ چھُ سوال نمبر 4۔ سوال نمبر 4 چھُ یِتھ کٔنۍ کہِ زِ شاہ ہمدان صٲبن کٔژ کِتاب چھِ لیچھمٕژ تہٕ کتھ کتھ زبانہِ منٛز چھکھ لیچھمٕژ؟ تہٕ ییٚمیُک جواب چھُ یِتھ کٔنۍ کہِ زِ شاہ ہمدان صٲب رحمۃ اللہ علیہ چھِ لۄکچہِ بجہِ 170 کِتابہٕ عربی تہٕ فارسی زبٲنۍ منٛز لیچھمٕژ۔ یِتھَے کٔنۍ پکو برونٛٹھ، وُنہِ چھُ ییٚتنَس سوال نمبر 5۔ یہِ چھُ، ساداتو کیٛاہ کیٛاہ ہیٚچھنٲے کٲشِرۍ؟ تہٕ ییٚمیُک جواب چھُ یِتھ کٔنۍ کہِ زِ سادات ٲسۍ کٲشرٮ۪ن مذہبٕچ تعلیٖم دِنہٕ علاوٕ یِمن نٔے نٔے کار کسب ہیٚچھناوان، ییٚمہِ سۭتۍ کٲشرٮ۪ن ترقی پراونس منٛز مدد میوٗل۔ تہٕ أتھی سۭتۍ مۄکلے گۄڈٕنِکٮ۪ن پانٛژن سوالن ہٕنٛدۍ جواب۔ وۄنۍ پکو أسۍ برونٛٹھ۔ وۄنۍ چھُ ییٚتنَس سوال نمبر 3۔ سوال نمبر 3 چھُ، شاہ ہمدان رحمۃ اللہ علیہ سبقس منٛز چھِ کینٛہہ ترکیبہٕ ورتاونہٕ آمژٕ، یِمو منٛز چھِ اکھ یژھِ تہٕ پژھِ۔ تہٕ وۄنۍ پکو أسۍ برونٛٹھ، وۄنۍ چھِ ییٚتنَس بۄنہٕ کنہِ دِنہٕ آمتٮ۪ن جملن منٛز خٲلی جایہِ بٔرِو تُہۍ دِنہٕ آمژو ترکیبو سۭتۍ۔ ییٚتنَس چھِ کینٛہہ ترکیب دِتھ تہٕ یِم چھِ اَسہِ فِل اپ کرٕنۍ یِمن خٲلی جاین منٛز، یُس ییٚمیُک صحیح جواب چھُ۔ گۄڈٕنیتھ چھُ ییٚتنَس، گۄڈٕنیُک چھُ ییٚتنَس، گۄڈٕنیُک جملہٕ یِتھ کٔنۍ کہِ زِ اکرم چھُ مٲلِس ماجہِ ڈیش ڈیش اولاد۔ تہٕ اکرم چھُ مٲلِس ماجہِ، اَتھ لیکھِو تُہۍ گۄڈٕنِکِس تھوٚد تہٕ بوٚڑ اولاد۔ یہِ تھوٚد تہٕ بوٚڑ لیکھِو تُہۍ گۄڈٕنِچ خٲلی جایہِ منٛز۔ یِتھَے کٔنۍ دوٚیِم چھُ، ژوٗنٛٹھ چھُ اکھ ڈیش ڈیش مٮ۪وٕ۔ ژوٗنٛٹھ چھُ اکھ، اَتھ یی میوٗٹھ تہٕ موٚدُر، میوٗٹھ تہٕ موٚدُر مٮ۪وٕ۔ یہِ لیکھِو تُہۍ دوٚیمِس منٛز۔ یِتھَے کٔنۍ چھُ ترٛیٚیِم، ترٛیٚیِم چھُ، علی محمد چھُ ندُر ہیوٗ، اشوک چھُ ڈیش ڈیش۔ اشوک چھُ، اَتھ لیکھِو تُہۍ ویوٚٹھ تہٕ پوٹھ، یہِ لیکھِو تُہۍ ترٛیٚیمِس منٛز۔ یِتھَے کٔنۍ ژوٗرِم، ژوٗرِم چھُ، خۄدا چھُ ڈیش ڈیش، تہٕ اَتھ منٛز لیکھِو تُہۍ خۄدا چھُ کُن تہٕ کیوٗل۔ کُن تہٕ کیوٗل لیکھِو تُہۍ یَتھ ژوٗرِم خٲلی جایہِ منٛز۔ تہٕ یِتھَے کٔنۍ پَکو برونٛٹھ، وُنہِ چھِ ییٚتنَس پوٗنٛژِم۔ پوٗنٛژِم چھُ، گامہٕ گرن منٛز چھُ ہمیشہٕ ڈیش ڈیش بتہٕ آسان۔ کیٛاہ بتہٕ چھُ آسان؟ تہٕ اَتھ لیکھِو تُہۍ یہِ پوٗنٛژمِس، ہوٚر تہٕ ژوٚر بتہٕ آسان۔ یہِ لیکھِو تُہۍ ییٚتنَس پوٗنٛژمِس منٛز۔ اگر تۄہہِ ییٚتنَس چھُنہٕ سمجھ یِوان کینٛہہ، اَسہِ چھُ ییٚتنَس تہِ لیوٗکھمُت، تُہۍ ہیٚکِو ییٚتنَس تہِ وٕچھِتھ۔ گۄڈٕنِچ خٲلی جایہِ منٛز لیکھِو تُہۍ تھوٚد تہٕ بوٚڑ، دوٚیمِس منٛز لیکھِو تُہۍ میوٗٹھ تہٕ موٚدُر، ترٛیٚیِمِس منٛز لیکھِو تُہۍ ویوٚٹھ تہٕ پوٹھ۔ ژوٗرِمِس منٛز لیکھِو تُہۍ کُن تہٕ کیوٗل۔ تہٕ پوٗنٛژمِس منٛز لیکھِو تُہۍ ہوٚر تہٕ ژوٚر۔ تہٕ ییٚتہِ نَس مۄکلے یِم خٲلی جایہِ، وۄنۍ پَکو أسۍ برونٛٹھ۔ تہٕ وۄنۍ چھُ سوال نمبر 4۔ سوال نمبر 4 چھُ یِتھ کٔنۍ کہِ زِ دِنہٕ آمٕتۍ لفظ کٔرِوُکھ جملن منٛز استعمال۔ ییٚتٮ۪ن چھِ کینٛہہ لفظ دِتھ، یِمن چھِ اَسہِ جملہٕ بناوٕنۍ۔ تہٕ اَسہِ چھِ ییٚمِکۍ جملہٕ بنٲومٕتۍ، تُہۍ وٕچھِو ییٚتنَس۔ گۄڈٕنیُک لفظ یُس چھُ، یہِ چھُ وٮ۪تھ، تہٕ اَتھ پٮ۪ٹھ یُس جملہٕ چھُ اَسہِ بنوومُت، یہِ چھُ یہِ کہِ زِ وٮ۪تھ چھِ آبہٕ سۭتۍ بٔرِتھ۔ یِتھَے کٔنۍ دوٚیِم چھُ فٲض، تہٕ ییٚمیُک جملہٕ چھُ علمَس گژھِ فٲض تُلُن۔ یِتھَے کٔنۍ ترٛیٚیِم چھُ پُلوگی، تہٕ ییٚمیُک جملہٕ چھُ شاہ ہمدان رحمتہ اللہ علیہ اوس بادشاہ سٕنٛز پُلوگی خلاف۔ یِتھَے کٔنۍ ژوٗرِم چھُ عٲلِم، تہٕ ییٚمیُک جملہٕ چھُ شاہ ہمدان رحمتہ اللہ علیہ اوس پننہِ وقتہٕ اکھ مشہوٗر عٲلِم۔ یِتھَے کٔنۍ چھُ پوٗنٛژِم مرضی، ییٚمیُک جملہٕ چھُ زِٹھٮ۪ن ہٕنٛز مرضی خلاف گژھِ نہٕ کانٛہہ تہِ کٲم کرٕنۍ۔ یِتھَے کٔنۍ شیٚیِم پاپر جاے، تہٕ ییٚمیُک جملہٕ چھُ زِٹھۍ چھِ لۄکٹٮ۪ن ہٕنٛز پاپر جاے ژھانٛڈان۔ یِتھَے کٔنۍ چھُ سٔتِم ٹھۄلہٕ ٹھۄل، تہٕ ییٚمیُک جملہٕ چھُ اکھ أکِس برٛونٛہہ گژھنہٕ خٲطرٕ ٹھۄلہٕ ٹھۄل لاگٕنۍ چھِ واریاہ نۄقصان دہ۔ یِتھَے کٔنۍ چھِ ٲٹھِم چھِ ٹھاکھ، تہٕ ییٚمیُک جملہٕ چھُ غلط کامٮ۪ن کرنس پٮ۪ٹھ گژھِ ہمیشہِ ٹھاکھ لاگُن۔ نٔیِم چھِ طرفات، تہٕ ییٚمیُک جملہٕ چھُ شاہ ہمدان رحمتہ اللہ علیہ سُنٛد واز بوزنہٕ خٲطرٕ ٲسۍ طرفاتو پٮ۪ٹھ لوٗکھ یِوان۔ تہٕ دٔہِم یُس ییٚتہِ نَسا چھُ لفظ، یہِ لیکھزیو ییٚتہِ نَسا گۄڈٕ سوٚمبرن، تہٕ پتہٕ لیکھزیو اَمیُک جملہٕ۔ تہٕ ییٚمیُک جملہٕ چھُ یِتھ کٔنۍ کہِ زِ شعر شناسی چھُ پروفیسر رحمان رٲہی سٕنٛز سوٚمبرن۔ تہٕ ییٚتہِ نَسا مۄکلہِ یِم جملہٕ، وۄنۍ پَکو أسۍ برونٛٹھ۔ وۄنۍ چھِ تُہنٛزِ کِتابہِ پٮ۪ٹھ سوال نمبر 5۔ سوال نمبر 5 چھُ، دِنہٕ آمٕتۍ جملہٕ أنِوُکھ صحیح ترتیٖبس منٛز۔ تۄہہِ چھُ اکھ پیراگراف دِتھ تہٕ اتھ منٛز چھِ کینٛہہ جملہٕ دِتھ، تہٕ یِم جملہٕ چھِ غلط ترتیٖبس منٛز لیکھِتھ، تہٕ تۄہہِ چھُ لیکھٕنۍ تِم صحیح ترتیٖبس منٛز، یعنی تۄہہِ چھُ اَکہِ قٕسمہٕ یہِ سیوٚد اکھ پیراگراف لیکھُن۔ یا چھِ گۄڈٕ لیکھِتھ، ییٚتِکۍ لوٗکھ چھِ مٲرۍ مٔنٛدۍ، کٔشیٖر چھِ اکھ خوٗبصوٗرت جاے، تہٕ یہِ چھُ اَسہِ لیکھُن صحیح ترتیٖبس منٛز۔ تہٕ اَسہِ چھُ صحیح ترتیٖبس منٛز لیوٚکھمُت، تُہۍ وٕچھِو ییٚتہِ نَس۔ تہٕ ییٚتہِ پٮ۪ٹھ چھُ ییٚمیُک جواب، اَتھ چھُ ییٚتہِ پٮ۪ٹھ لیکھُن جواب۔ کٔشیٖر چھِ اکھ خوٗبصوٗرت جاے، ییٚتِکۍ لوٗکھ چھِ مٲرۍ مٔنٛدۍ۔ سارنٕے کٲشرٮ۪ن پٮ۪ٹھ چھُ یہِ فرض عٲیِد سپدان زِ تِم کرن ییٚمہِ جنت نُما سرزمیٖنہِ ہٕنٛز فطری خوٗبصوٗرتی رٲچھ۔ بدقسمتی کِنۍ چھِ کینٛہہ لوٗکھ ذٲتی مقصدو باپتھ کٔشیٖرِ ہٕنٛدِس فطری حُسنس ددارٕ واتناوان۔ یہِ چھُ سٮ۪ٹھاہ غلط رُجحان۔ تہٕ ییٚمیُک جواب مۄکلیٛاو۔ وۄنۍ پَکو أسۍ برونٛٹھ تہٕ وۄنۍ چھُ سوال نمبر 6۔ سوال نمبر 6 چھُ، اگر تُہۍ ییٚتہِ نَس وٕچھِو، سوال نمبر 6 چھُ، یہِ چھُ گرامر پورشن، تُہۍ وٕچھِو ییٚتہِ نَس۔ گرٛنٛز حساب چھِ ناوٕتۍ دۄیہِ طریٖقہٕ استعمال یِوان کرنہٕ، وٲحد تہٕ جمع۔ یِتھ کٔنۍ اردوٗوَس منٛز چھُ پوٚرمُت واحد جمع، تہٕ یِتھَے کٔنۍ چھُ اِنٛگلِشَس پوٚرمُت، یَتھ أسۍ وَنان چھِ سِنٛگیوٗلَر تہٕ بیٚیہِ پٕلوٗرَل، یعنی اَکھ، بیٚیہِ یِم اَکہِ کھۄتہٕ زیادٕ چھِ آسان، یِمَن چھِ أسۍ وَنان واحد تہٕ بیٚیہِ جمع۔ تہٕ أسۍ پَرو گۄڈٕ یہِ، تہٕ پَتہٕ کَرو ییٚمِکۍ سوال۔ تہٕ گۄڈٕ چھِ ییٚتہِ نَس، واحد گوٚو صرف اکھ شخص یا اکھ چیٖز، مثلاً ہوٗن، لوٗر، کِتاب، لوٚٹ، ژھاوُل، گوٗر۔ جمع گوٚو سُہ ناوُت یُس اَکہِ کھۄتہٕ زیادٕ شخصن یا چیٖزن بیان کرِ، مثلاً ہوٗنۍ، لورِ، کِتابہٕ، لٔٹۍ، ژھاوٕلۍ، گوٗرۍ۔ تہٕ وۄنۍ اگر تُہۍ ییٚتہِ نَس وٕچھِو، واحد چھِ أسۍ وَنان صرف اکھ شخص یا اکھ چیٖزُک تعداد آسہِ، یَتھ کٔنۍ ہوٗن چھُ یا لوٗر چھِ۔ تہٕ جمع گوٚو سُہ ناوُت یَتھ منٛز اَکہِ کھۄتہٕ زیادٕ شخصن یا چیٖزن ہُنٛد بیان آسہِ کرنہٕ آمُت۔ مثال طور ییٚتہِ نَس چھُ ہوٗن، یَتھ چھُ بنوومُت أمۍ ہوٗنۍ جمعس منٛز۔ یِتھَے کٔنۍ لوٗر، اَتھ چھُ بنوومُت لورِ۔ یِتھَے کٔنۍ چھِ کِتاب، اَتھ چھُ بنوومُت کِتابہٕ۔ تہٕ یِتھَے کٔنۍ پَکو برونٛٹھ، وُنہِ چھِ ییٚتہِ نَس یِمَن وٲحد ناوتٮ۪ن بنٲیِو جمع ناوٕتۍ۔ ییٚتٮ۪ن چھِ کینٛہہ وٲحد ناوٕتۍ دِتھ تہٕ یِمَن چھِ جمع ناوٕتۍ بنان۔ مثال کے طور پر واحد چھُ یورٕ، یورٕ چھُ جمع لیوٚکھمُت أمۍ، گۄڈٕ چھُ أمۍ لیوٚکھمُت کوٗر، اَتھ چھُ لیوٚکھمُت کورِ۔ یِتھَے کٔنۍ چھِ مٔٹ، اَتھ چھِ بنوومُت مَچہِ۔ یِتھَے کٔنۍ چھِ سیٖر، اَتھ چھِ بنوومُت سیرِ۔ تہٕ وۄنۍ چھُنہ سوال، موج، ژٔر تُلُر، گازٕر، لٔٹ، ہوٚٹ، کٔٹ، کُکِل، نۄش۔ تہٕ یِمن چھےٚ اَسہِ جمع لیکھٕنۍ۔ اکھ ییٚمیُک جمع، بیٚیہِ چھِ اَسہِ ییٚمیُک جمع لیکھٕنۍ، دوٚیمِکۍ، تہٕ بیٚیہِ چھِ یِتھَے کٔنۍ اَسہِ ییٚمہِ ترٛیٚیمِکۍ جمع تہِ لیکھٕنۍ۔ تہٕ اَسہِ چھُ لیوٚکھمُت، تُہۍ وٕچھِو ییٚتنَسَن۔ تہٕ یہِ چھُ مےٚ کمباینَس منٛز لیوٚکھمُت، تُہۍ لیکھِو یہِ پنٛنہِ حساب۔ تہٕ یِم چھِ گۄڈٕے پٮ۪ٹھَے، گۄڈٕے پٮ۪ٹھ کَرٕ بہٕ شروٗع۔ گۄڈٕ چھُ تَتھ کِتابہِ لیکھِتھ کوٗر، اَتھ چھُ لیکھُن کورِ۔ یِتھَے کٔنۍ چھُ پَتہٕ دوٚیِم تَتھ پٮ۪ٹھ لیکھِتھ مٔٹ، اَتھ لیکھُن مَچہِ۔ یِتھَے کٔنۍ سیٖر، سیرِ۔ تہٕ موج، موج اَتھِ ماجہِ، ژٔر اَتھِ ژَرِ، تُلُر اَتھِ تُررِ، گازٕر اَتھِ گازرِ، لٔر اَتھِ لَرِ، ۂٹ اَتھِ ہَچہِ، کٔٹ اَتھِ کَچہِ، کُکِل اَتھِ کُکلہِ، نۄش اَتھِ نۄشہِ۔ یِتھَے کٔنۍ چھُ وۄنۍ کۄل اَتھِ کۄلہٕ، دوس اَتھِ دوسہٕ، زنٛگ اَتھِ زنٛگہٕ، خبر اَتھِ خبرٕ، زوٚل اَتھِ زوٚولہٕ، پاو اَتھِ پاوٕ، کھرٛاو اَتھِ کھرٛاوٕ، کَتھ اَتھِ کَتھٕ، پھرٛٮ۪ژ اَتھِ پھرٛٮ۪ژٕ، دٔلیٖل اَتھِ دٔلیٖلہٕ۔ یِتھَے کٔنۍ چھِ کُنٛز اَتھِ کُنٛزٕ، ژھاوٕج اَتھِ ژھاوجہِ، پوٚد اَتھِ پٔدۍ، ژھاوُل اَتھِ ژھاوٕلۍ، نور اَتھِ نٲرۍ، پوٚژھ اَتھِ پٔژھۍ، برٛور اَتھِ بیٛٲرۍ، گوٚنٛد اَتھِ گٔنٛدۍ، مول اَتھِ مٲلۍ، زوٚر اَتھِ زٔرۍ۔ یِتھَے کٔنۍ چھِ گُر اَتھِ گُرۍ، ژھوٚٹ اَتھِ ژھٔٹۍ، ہوٚٹ اَتھِ ۂٹۍ، کوٚٹ اَتھِ کٔٹۍ، ٹوٹھ اَتھِ ٹٲٹھۍ، پوٚت اَتھِ پٔتۍ، اوٚر اَتھِ أرۍ، دوٚر اَتھِ دٔرۍ۔ تہٕ أتھی سۭتۍ مۄکلے ییٚمہِ سبقٕکۍ سٲلِم سوال جواب۔ اُمید کران تۄہہِ آسیو ویٖڈیو پسنٛد آمُت۔ اگر تۄہہِ ویٖڈیو پسنٛد آو، تیٚلہِ کٔرِو ویٖڈیو لایک، بیٚیہِ کٔرِو ویٖڈیو پنٛنٮ۪ن دوستن منٛز شِیر۔ تہٕ بیٚیہِ اگر تُہۍ کلاس 7th Kashmiri کُنہِ تہِ سبقٕکۍ سوال جواب چھِو ژھانٛڈان، تیٚلہِ چھِ اَسہِ پلے لسٹٕچ لِنک ڈِسکرپشن باکسَس منٛز ترٛٲومٕژ، تہٕ تُہۍ ہیٚکِو تَمہِ کہِ مدتہٕ سۭتۍ سارنٕے سبقن ہٕنٛدۍ سوال جواب وٕچھِتھ۔ تہٕ اِنشاء اللہ سَمکھو نٔیِس ویٖڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔